السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أرسله بالحق بشيرا ونذيرا بين يديه الساعة، من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، على فإن خير الحديث كتاب الله وخير الحديث حديث محمد صلى الله عليه وسلم، وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تبارك وتعالى: فاستعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. قل إن صلاتي ونسقي ومحياي ومماتي لله رب العالمين لا شريك له وبذلك أمرت وأنا أول المسلمين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغم همومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. آمين يا رب العالمين. خطبہ کس آغاز سند رچن بے شمار حمد و ثنا تعریف و تمہید وحدہ لا شریک خالق کائنات کن مالک ارض و سماوات کن یم عرش ول ربن یت بہترین تو رتس رتس مز بی تم کن بہترین دہن اندر ذی الحج ابتدائی دہ اور ات من رتن دہن مز دیتن اس توفیق گز گی تہندس یت رتس گرس مز جمع اللہ تعالیٰ سے منگو رب کائنات تھین یتن سون جمع گسن قبول. یم اس مز بیمار آسن اللہ تعالیٰ بخشن سن بیمار شفا، یم اس مز قرض دار آسن عرش ول رب بخشن قرض دار قرضس نخوت قرضس کر نخ نخوت. ربا یم یت سن بھائی سن بزرگ سن استاد قدن مز یت بڑ دکس موقع پہ عرش ول ربا اچھی چان دربار کرن زار پار. ربا تم کر رہائی ہن سامان، ربا تم کر جل جل رہائی ہن سامان، ربا تم واتو بحثیت و سلامت پنس عیالس مز. اد رب سن تعریفات ست سن بے شمار درود و سلام درود و رحمت سنس پیغمبر آخر زمان یہ نامی نامی اسمی گرامی محمد الرسول اللہ صلی اللہ علیہ وسلم. حمد و ثنا تو درود سلام پتہ یت مختصر وقتس مز کر بہ کی گزارشات تو امید چم ان شاء اللہ تھی روزو باحث تو بی روزو تھی بیدار تو ربس کرو زار بار ربی یسر ولا توسر و تمیم بالخیر. ربا یہ بہ پار یاد یت بوجھو یہ بین اللہ تعالیٰ سانہ خطر سہل تو آسان بوزن خطر تو پارن خطر تہ تجو خبر زہ دہ عید الاضحیٰ یعنی ات مز اہم سنت دون بجا سو گئی قربانی اور قربانی یوم نہر ون اس گنچ عیز دہ کران یا کتیا دہ ان تم کر بہ پہ بیان تو ابتداس اندر اس مے آیت مبارک کر تلاوت سورہ انعام ات مز گے رب کر اقرار رسول رحمت علیہ الصلاۃ والسلام کل یمن وانس ان صلاتی بے شک میٲنۍ نماز و نسقی بیٚیہِ میٲنۍ قربٲنی و محیایا میون زندگی گُزر کرن یا میون زندٕ روزُن و مماتی یا ییٚمہِ دُنیا میون نقل کرُن یہِ چھُنہٕ کٲنٛسہِ ہِنٛدِ خٲطرٕ سِوایہِ للہ رۄبِل عالمیٖن یہِ چھُ رۄبہٕ سٕنٛدِ خٲطرٕ
میون زند روزن میون یم دنیا نیارن میون قربانی کرن میون نماز پرن صرف رب سند رضا خطر لا شریک لہو تمی چنو کہن شریک یعنی سچو معبود یکتا وَبِذَلِكَ أُمِرْتُ عَنَّا أَوَّلُ الْمُسْلِمِينَ میاو یوی حکم کرن زی بچس کنی کن اولی نرمز آمو تابیدار کرن رب ذل جلال اس تو آج چھ ون کین دو اتمایت اس عید الاضحیٰ اس پرت کنی عملی چھ آسن گوڑ علمی ضرورت اس تو چھو اگر اس آج چھ ہوئی شب سوین درامت حج کرن خطر اخ فریض انجام دین خطر ایمان چھ حجز گسنی برو کرن تربیت چکنس کرن چاہے پتیم ٹراول ایجنٹ آسن یا محل وائز یا ڈسٹرکٹ لیولی پیٹ یا کنت ست حج پر چھ ایمان گوڑتن گوڑ تربیت اس چھے حجز گسن چوان ایبا احکام حج کیش حج کم سید گیش اسی اللہ تعالی دین نجات دیت پر گیسو اس طور پونس تلاغو سفر تکارو سختی تلو تیم پتی دین اچ اللہ تعالی حج اس مزور اللہ تعالی رشن تیمو کامیو نیش یا کم چیچ اچ حج اس مزوروری ایتے کنچی پیت کنی عملی اسی گوڑ علم ضرورت ایتے کنچی اسی ون بیاخ کخ سنت انون بجا سگو نحر سنت یعنی قربانی سنت قربانی کرنے برونگ اسن ایسی سن قربانی مسائل پتا مے کیا چھ کرن قربانی مے کت کن چھ کرن قربانی مے کس جانور لے قربانس یم چھ زی چیز اس آ گو حلال بیا گو حرام مے چھ تہ پتم لٹی ونمت حلال تہ چھ واجہ حرام تہ چھ واجہ بیا گو مشتبہ چیز نش آواز بچن کرن تاقید اتھے کن چھ کانہہ چیز چھ آسان حلال ہے جانور چھ اسہ حلال أسۍ چھِ کۄکُر ماران یہِ تہِ چھِ اسہِ حلال أسۍ چھِ بدل کانٛہہ جانور ماران یا ٹھوٗل چھِ أسۍ کھٮ۪وان یہِ تہِ چھِ حلال مگر کیٛاہ یِم چیٖز ہٮ۪کہٕ نہٕ اسہِ قۄربانس لٔگِتھ کِنہٕ نہ یِتھے کٔنۍ چھِ بیاکھ اکھ مسلہٕ بہٕ چھُس تۄہہِ گۄڈٕ سٹاٹِنٛگ کران اَمہِ ٹاپِکٕچ چھِ أسۍ عقیٖقہ کران عقیٖقہ چھُو تُہۍ زانان حظ یعنی ییٚلہِ بچہٕ چھِ زٮ۪وان کٲنٛسہِ چھِ لٔڑکہٕ زٮ۪وان أمِس چھُ آمُت حُکُم یہِ کرِ زٕ کٹھ عقیٖقہ بلکہِ علماء کرام کران یتھ کٹھ استدلال اگر کٲنٛسہِ طاقت آسہِ اکی کٹٕچ اکھ کٹ سۭتی چلہِ مگر سنتہٕ حِساب کٔژ چھِس کرٕنۍ زٕ کٹ اگر لٔڑکہٕ زیس اگر کوٗر زیس تیٚلہِ کٔژ اکھ یا تھٲیزیو اگر یہِ دَپہِ وۄنۍ بہٕ کرن دانٛد ذبح یہِ کرن بہٕ کیاہ ونان عقیٖقہ سنتہٕ حِساب چھُنہٕ بڑٕ ماز آمُت عقیٖقس منٛز کتھ سمجھِزیو حلال چھِ الگ عقیٖقُک اصوٗل چھِ الگ یِتھے کٔنۍ چھِ حلال الگ قۄربٲنی ہِنٛدۍ مسٲیِل چھِ الگ گۄڈنٮ۪تھ کرٕ بہٕ کتھ عرض قۄربٲنی ہُنٛد مقصد کیاہ چھُ ییٚمہِ ساتہٕ ابراہیم علیہ الصلوۃ والسلام ٲسۍ تِمن پانٛژن پرچن منٛز دِژ رۄبن کامیٲبی گۄڈنیُک پرچہِ پنٕنِس مٲلِس ییٚلہِ دعوت دِژٕن دیٖنٕچ تٔمۍ کوٚر یہِ پانس تہِ جُدا أمۍ ووٚنُس کالو سلام علیک میانہِ آبا جانا میٲنۍ چھے سلام بہٕ کرٕ رۄبس چانہِ خٲطرٕ استغفارُک دعا دوٚیِم چیٖز دوٚیِم بوٚڑ پرچہِ ییٚلہِ نمروٗدس سۭتۍ ٹکر لوٚگ ابراہیم علیہ الصلوۃ والسلامس ترٛیِم چیٖز ییٚلہِ نارس منٛز آو ترٛاونہٕ ابراہیم علیہ السلام رۄبن کوٚر نارس بیان یا نارو خوٗنی بردم وسلامن علی ابراہیم ژوٗرِم پرچہِ ییٚمہِ ساتہٕ ابراہیم علیہ السلامن پنٕنۍ گرٕ واجیٚنۍ تہٕ پنٕنۍ بچہِ ترٲے بے آبوگی آوادی منٛز پوٗنٛژِم پرچہِ ییٚمہِ ساتہٕ رۄبن دوٚپنس خاب ہونس ژٕ کرُن پنُن بچہِ ذبح یہِ ٲس پنٕنۍ نیٚچِس ونان یا بُنیا چٲنۍ کیاہ راے ماگا ترا ژٕ وَن پنٕنۍ اوٚپیٖنین ژٕ کیاہ چھُکھ یژھان بہٕ کرٕ تھا ژٕ ذبح کِنہٕ نہ بچن دِتھ بوق وقت یِہوے آواز اے ابا جان ژٕ کر تی ییٚمیُک ژےٚ حُکُم چھُے کوٚرمُت ذاتِ ذُل جلالِ حضرتہِ یِمن پانٛژن پرچن منٛز دِتھ رۄبن کامیٲبی ابراہیم علیہ السلامس وۄنۍ چھُ اَسہِ وٕچھُن قۄربٲنی ہُنٛد مقصد کیاہ چھُ گۄڈنِچی یۄس تہِ أسۍ عمل چھِ کران رۄبن نبی رحمت علیہ السلامن کوٚر بیان فرموکھ اِن نمل اعمالو بِنیات عملن ہُنٛد دارمدار چھُ نیتس پٮ۪ٹھ أسۍ اَنو وۄنۍ قۄربانہٕ الحمدُاللہ اللہ تعالیٰ یژھِن سارنٕے یِمو یِمو اوٚن اللہ تعالیٰ تھٲیِن تِمن قبوٗل اور یِمن وۄنۍ تڑپس بہٕ اَنہا مگر مےٚ چھِنہٕ وٕنکٮ۪ن وسٲیِل پونٛسہٕ چھِم نہٕ کینٛہہ مگر تڑپان چھِ گژھِ نہ کُنہِ اَندٕ کینٛہہ یَلہٕ کانٛہہ وۄتھا بہٕ تہِ کرٕ ہا قۄربان اللہ تعالیٰ ہس منٛگو رۄبا تٕہٕنٛز وۄتہٕ تہِ کر آسان رۄبا تٔمِس تہِ کر وُسَت عطا اور یِم پتہٕ أسۍ قۄربان کرو رۄبا تتھ تھٲیزِ پنٕنہِ دربار قبوٗلیت گۄڈنیُک شرط چھُ قۄربٲنی منٛز قۄربٲنی ہُنٛد مقصد گوٚو اِن نمبر اعمالو بِنیات کہِ پرٛٮ۪تھ کُنہِ عملن ہُنٛد دارمدار کتھ پٮ۪ٹھ چھُ نیتس پٮ۪ٹھ
کیا یہ حضرت علی کرن بیان رضی اللہ تعالیٰ عنہ کہ فرمو رسول رحمت علیہ الصلوۃ والسلام سورن کتن ہز کرک اس نصیحت دز خبر فرمو کہ اللہ تعالیٰ کرن تمہ شخص لعنت تس گرفتار غلط سمجھو یا اللہ تعالیٰ ورن تمہ شخص لعنت اس رب سند ناو ورائے کانسند ناو قربان کر یا ذبح کر قربان کن ناو چھ کر للہ رب العالمین لا شريك له وبذلك امرت وانا اول المسلمين يا زباش يشكرن بسم الله الله يا يشكرن بسم الله والله اكبر فرمو حدي علي رضي الله عنه كي فرمو رسول رحمت الله عليه السلام سورن كتن مز احكات يدي الله تعالى سن لعنت سن تمي شخص يز رب سوراي كسين ناو زباح كير يا ونو جو قربان كير تركت سن مي موضوع سي ٹچ كران كي يگس مي دل جوٹ دیم اصول ربن کر بیان سورہ حج سمز لن ینال اللہ لہومہا ولا دماؤہا ولیکن ینالہ تقوی منکم اے قربان کرن والے رس کی آرتھ کی بڑگام کی سور رہ کی کارچ قربان مگر بچ سے ونن سورہ حج کی حوال رب ذوالجلال کرن بیان لن ینال اللہومہا سے اس قربان کرتن مشن اوہن ما ضرورت ولا دماؤہا یس چمس بسم اللہ واللہ اکبر یا اللہ اکبر خون بہ نہ اہندس جانور سن چانے جانور سن خون واتان نہ اہند خون ضرورت ولا کی ینالہ تقوا منکم مے ضرورت چانے دلک سہ تقوا پرہیزگاری بس چانس دلس وچان سہی وچان کیلس تو کالس سہی وچان دلکس رب چانس دلس پہ نظر تیز چانے قربان کر یہ چھ اکثر اس پرابلم سوسائٹی مز اچھا کم ہمسایا دہن ساسن وہن ساسن قربان شر دان اس گھر اہند کھت بوڑھ آن امس ترو اس فکر اس کروا چانے کھت بوڑھ قربان کن اس دلک ٹکر چھ مکلو رب دان مے چان ترہن ساسن ہند تیل ضرورت کی اگر چھ تھکنے خاطر قربان کر حدیث مز آمت من صلی یورائی فقط اشرق یم نماز پر ہاؤن خاطر تم تر شرک من سام یورائی فقط اشرق جس نے دکھاوے کے لیے روزے رکھے اس نے بھی شرک کیا ومن تصدق یورائی فقط اشرق یم صدق کر ہاؤن خاطر تم دی کیا کر گنک اصول قربانی ہند مقصد یہ دل تھو ٹھیک یہ دل کرزو صاف یہ ون زن فلانی گھس ون یم بوڑ قربان پھستانی گھس ون یم کن یتس قربان اگر دل ڈولے نا امی ٹریک پہ دب جی کہین دین اجر ذات ذل جلال حضرت دیم مسئلہ گو قربانی ہز فضیلت اہمیت حضرت عائشہ صدیقہ کرن بیان رضی اللہ عنہ کہ فرمو رسول رحمت علیہ الصلوۃ والسلام ما عمل آدم من عمل یوم نہر احب الی اللہ کہ رب چھنا یوم نہر خدا یوم نہر کد ونن دازل حج یم داز بڑی چ گنی خدا آسان رب چھنا ایم دو کہیں عمل تیسا پسند گسان یہ ربس پسند چھ گسان یہ نہر کرن خون بہاون یعنی ذبح کرن یہ خون امس قربانس نیران چھ رب چھ ساری خود پسندید عمل کس یہ عمل اس قربان چھ ایم دا انسان کران حضرت انس کرن بیان رضی اللہ عنہ بس قربانش فضیلت چھ دیم مسئلہ فرمو انس بن مالک رضی اللہ عنہ کہ فرمو رسول رحمت علیہ الصلوۃ والسلام یہ قربان اس کران کانا یذهب کبشینا املحینا اقرنین کہ نبی رحمت علیہ السلام زدو مانانیا زکات ہنگ دار طاقت ور کٹ ایم بد کیسے کرن و یسما و یکبر پتہ جک پرن تکبیر بسم اللہ اللہ دیم چیز ولکت رائیتو یذبح بیدی ہم نے نبی کو اپنے ہاتھ سے ذبح کرتے دیکھا ہے یہ سنتس مزن کت سمجھو یل قربان کر رہا کہ ذبح کم سی گھس کر پن ات ست پہ بست پجی والن کیا کرتن سنت حساب انس کرن بیان رضی اللہ تعالیٰ عنہ دپان اس وچ پن دست مبارک ذبح کر امس قربانس محمد رسول اللہ صلی اللہ علیہ وسلم اور قربان کرنے وز پن زانو یہ مبارک قدمی مبارک تھوان جانور سنز گردن پہ اور ام پتہ چھر چلاوان پڑھان بسم اللہ اللہ یہ ذبح کران حس
تو بیاکھ مسئلہ قربانی فضیلت کزا حدیث ابن ماجہ کے حوالہ بلکہ امام احمد ان پنس مسند اندر فرمو نبی رحمت علیہ الصلوۃ والسلام یت روی ابو ہریرہ رضی اللہ تعالیٰ عنہ من وجد ساعتا فلم يزه فلا يقربن مثلنا يم شخص طاقت شو استطاعت چه بل قرون قرمان تمس فرموك سمييني منس ايد غاسمز كين تيوشي يتكا واناس دبان مناس طاقتي كياج شروع دب تيوي چانون ميتنگ تشانين پردش نئي تراوين والت والت يج بشاوين سور سيشي طاقت قربانك مسلو ودنا مناس طاقت همان چیزن سنچے طاقت کات سمجھ جو امیق مقصد گو نا یہ کر یہ عذر پیش طاقت آسن ناسنک مقصد گو یا اس غریب یا اس مفلس امی ساجن همان چیزن سنچے طاقتی تو قربانک تی اچھی سن طاقتی یم اس گیر تک نو لاغن ایز دا یم اس میٹنگ تک نو آن ایز دا یم تو فیزر گیس آسن فریج گیس آسن پین گسن آسن ایسی گیس آسن یہ دا بنبت ایز دا آرگیو کیا ہونا میں شوڑا چن طاقت فرماوان چھس محمد رسول اللہ صلی اللہ علیہ وسلم فرموک امی شخصس تیل ایزن عید گاسمز کے نماز پڑھنے خاطر کیا تجھے ہنگ تو منگی عذر کرن پیش ترین مسئلہ قبولیت قربانی ہند بنیادی شرائط یعنی قربان کس گژھ قبول امیک شروط کیا گژھن آسن گنی قصول کو ربن بیان قرآن اسمت سورہ بائنہ اندر وما امروا الا لیعبدوا اللہ مخلصین له الدین کہ ربن کر حکم رسول رحمت علیہ الصلوۃ والسلام کہ یس تی عبادت کرک یہ گھ آسن خالی رضا حضرت مے کو نہ گوڑے عرض تھکنے خاطر گھن کہیں چیز آسن ات مز گھن اخلاص اور دیم چیز کور بیان حضرت محمود بن عبید رضی اللہ عنہ نبی رحمت علیہ السلام کور پنن صحابن بیان تجھے سمجھ یوان کت کنا یہ گو ترین مسئلہ شروط کوم چی قربان قبول گسنس فرموک ان اخوف ما اخاف علیکم اشرک ازگر میں چی تہی متعلق اے صحاب و خوف تہی گئی سنو اللہ تعالیٰ شرک ازگر اسمز کرن مبتلا آگو شرک اکبر بیا گو شرک ازگر اکبر گو کبیرون اکبر بڑ شرک یہ گو صغیرون ازگر لکڑ شرک مے چھ تہی متعلق یہ غم تو یہ خوف اللہ تعالیٰ گھن تہ شرک ازگرس من مبتلا کرن صحابہ کور اس کالا وما شرک ازگر یا رسول اللہ صلی اللہ علیہ وسلم اس من تہ شرک ازگر کیا گو فرموک الریا ریا گو تھکن یہ میں گوڑے قرارس یہ نو تہ تھکن لگی کن عمل مز فرموک یل پگا قیام دو دو اجر دی رو بور ونکن چھ قربانک مسئلہ یہ قربان کرن وول دبی ربس ربا مے چھنا قربان کرمت مے نہ یت لکھتی سو عمل ربس عمل دتم رب کرز بیان اذهبوا الى الذين كنتم تراؤون في الدنيا یا اذهبوا اس کے پاس آپ جاؤ یمس دنیا سمز تھکنے خاطر یہ قربان کرتن نیر سویدی یتھا جن سے کرت نی میانی رضا خاطر یہ قربان سے کیم خاطر کرتن سے کرو تھکنے خاطر ریا کاری خاطر فلان گز دپن یم کر یہ قربان یم کر یوت قربان اگر ژے تھکنے خاطر قربان کروت مے کیا اوس ات سین نیر گس اذهبوا الى الذين كنتم تراؤون في الدنيا گس تم سی منگ ایم کو اجر یم سو دنیا اس مجھے قربان اوس تھکان تہ ہوان میرے پاس کوئی اجر نہیں ہوگا اس میں دیم چیز دیم شرط ات مجھے قربان قبول گسن مز کہ نبی رحمت علیہ الصلوۃ والسلام فرمو یس تی عمل تی کریو من عمل عملا لیس علیہ امرنا فهو رد یس تی عمل کریو یتن مہر آسی رسول رحمت علیہ الصلوۃ والسلام نش یعنی یس نو سنت نش آئی ثابت تی کریو تو پنی پنی نئی ایڈیشن فرماوان چھ سو عمل چھ مردود سو چھ قابل قبول دل دربائی حضرت سو عمل اراد کرنا مثلا قبول شرط مسائل چھ گنی کی ہوئی اخلاص گژھ آسن دیم چیز گژھ آسن یہ ہو بہو تسی عمل یمک حکم کور اس حضرت رسول رحمت صلی اللہ علیہ وسلم یہ چھ نئی چیز اس بلکہ اڑ دبان اچھ ہن بھی اس لگے اڑ چھ کرن سنان تہ امہ کٹس اڑ چھ کرن اس تہ ماز لاگان اڑ چھ کرن بدل بدل چیز یم نہ اسلامس مز اتھ اس یمن کانہہ تہ جواز چھ امہ پتہ گو بیاکھ چوری مسئلہ
کمن جانوری ہنس قربانی چھ جائز تہ مسنون مے ون متے گورے کرم عرض اگو جانور حلال آسن حلال آسن گو الگ بیا گو قربانس لگیا کنا نہ لگیا یہ چھ الگ مسئلہ اس کے مے تہ گور سمجھائمو کت متعلق عقیقہ متعلق تہ مے چھ گژھن کل پیڑی عقیقہ مے چھ حکم آمد کٹ کرن یا ساول لکڑ جانور کرن زبا ایزن دپ بہ ہکور یا بہن ہکر یہ چل نقیقس مز کی شرط بدل اتھے کن کر ربن یتن قرآن مز بیان سورہ حجس مز گنیک اصول ولی کل امت جالنا منسکن لیذکروا اسم اللہ علی ما رزقہم اللہ من بہیمۃ الانعام ربن کر پریت کن قومس حکم قربانی کرنک پریت کن قومس قربانی حکم اور ام پت یمن جانور ربن دمت یمن رب سن ناو یمن پہ کرن تو کران رب سند خطر قربان پتہ کور ربن سورہ انعام سی مز برو کن بیان سمانیت ازواج من الذان اثنین ومن المعد اثنین پتہ برو کن ومن الابل اثنین ومن البقر اثنین اٹھن جانور ہن ذکر یعنی ژورن جور گنی کور ربن بیان حلال جانور مز نار مد سہ گو یت ونان کٹھ یا ون دمبا کٹھ نار تو مد کس گئی گن گو اکوئی یہ گو جور جور گو نا اکوئی کٹھ نار تو مد گو اخ جور دم کور ربن بیان ومن المعزس نین ساول نار تو مد کس گئی زہ جور ترم کور ربن بیان ومن الابلس نین بی اونٹ نار تو مد کس گئی گئی ترے جور سورم کور ربن بیان ومن البقر اثنین بکر ونان گو نار تو مد یم کس گئی یم گئی ژور جور یم گئی ٲٹھ جانور جور چھ مگر ژورے نار تو مد کٹ سن نار تو مد ساولہ سن کس گئی ژور اتھے کن چھ پتہ یوان یم اونٹ سن نار تو مد گو ہند نار تو مد ات مز کور علماء کرام بلکہ مفسرین کرام یمے ٲٹھ جانور لگن قربانس پتہ استدلال گژھان کی عالم حنفی یا دیوبندین مز اس مسئلہ ونکین عام چھ موش متعلق کیا موش لگیا قربان اکارڈنگ ٹو مائی اس میں ونان سٹڈی کر اتن میں تحقیق کر سہ چھ یہ علماء کرام ماخذ کران اتن مسئلہ سعودی عربس مز یم سات وچھان چھ اس نبی سند دور پیٹھ صلی اللہ علیہ وسلم تہندس دورس مز صحابن ہندس دورس مز تابعینن ہندس دورس مز چھ کن تہ جائے موش ہن ذکر حالانکہ گر تس تمہ سات تر دورس مز گر حلال یت اسما بنت ابی بکر کر بیان رضی اللہ عنہ اس کور گر ذبح گر سز ران کھی رسول رحمت علیہ الصلاۃ والسلام گر چھ حلال ان تو مسکنسپشن اس گر کیا تمہ چھ بوزمت ونک تان یہ حرام گر چھ حلال دیم چیز موش تہ حلال مگر قربانس مز چھ ام سن ذکر ون چھ علماء کرام تلان کلام دپان اگر نہ نم ژور جور آن اویلیبل جنگلن مز یا کن جائیو کن زیادہ موشن ہز پیداوار نہ مل تم اونٹ نہ مل تم گاؤ نہ مل تم یہ ثاول نہ مل تم کیا کٹھ نار تو مد یم ٹھ ژور جور ملان نا یمن تیل چھ تم پاسبلٹی یم کٹھ ہز تم ہکن موش قربان کرت گوڑچہ فسٹ پیپرس شڑ بی گیون ٹو یمن ژورن کمن ژورن کٹھ نار تو مد ثاول نار تو مد گاؤ نار تو مد بیے کیا اونٹ نار تو مد اگر نا اویلیبل گھن تیل ہکن موش قربان کرت حس بلکہ یم موش ہز روایت تم حجی حسن سن روایت تو یت مز عبداللہ بن مبارک پوری رحمت اللہ علیہ ون دپان یت سہ ات مز رویش تہذ حالت مجہول اتھے کن بیاکھ روایت تتھ مز تہ علماء کرام دیوان یہ ضعیف قرار تو بہتر تو افضل اچھم ترے جانور آسان اویلیبل اونٹ چیز اویلیبل آسان کھینچ کٹ تہ ایزیلی اویلیبل گاؤ تہ آرام سان اویلیبل ترم ثاول تہ آرام سان اویلیبل اس کیا دمو تر چیز چیزس تھپ اس مشتبہ کت سمجھ اس کیا دمو ژورم چیزس تھپ اس کم چیز چھ اویلیبل گوڑ چھ ہم تہ اویلیبل اونٹ تھوان سعودی عربک ترشیر مز فی الحال اویلیبل اس کرو کوشش کمو تریو مز یم ترے جور تم گئی شے جانور کٹھ نار تو مد ثاول نار تو مد بی گاؤ تو نار تو مد پرابلم چھن کہیں یمس نو اویلیبلٹی اس سہ ہیک پتہ موش کرت تمن علاقن مز مگر گنیش پریفرنس گژھ دن یمن چیزن اس بیچ بیاک اک مسئلہ اتن اگر کنس گاؤ کر ذبح امس دن درا یور مز بچ
يا ثاوج كرن زبا امس تيك بچ اسيت يا كيا ونن امس اوتين كرن زبا امس تيك يادمس بچ اسيت كيا ي اونت چا سنن ديرت بچا سنن دي امس يا كرو حديث مبارك از مذكور بيان رسول الرحمه عليه الصلاه والسلام اگر از موج كراي زبا چاہے سو ساوج آئیس چاہے سو گاو آئیس چاہے سو اونٹین آئیس چاہے سو بیکن جانور آئیس یلی آئی زبق کر امی سوز بچی یڑ منچ آگری زند دراؤ فرموک یت کریون زبا یت کھیون یت چی حلال ہوت کش اگر من اس گاو کر زبا یہ بچی دراؤ یڑ منز مومت یہ چی حلال کنو ہے حرام یت چی حلال نبی رحمت علیہ السلام و قربان یہ سی امی سما جا زبا کرنا کمیس یس امس موج گئی زبا ساوج گا یا اوٹن یس امس اندر بچ درا محمد یت چی حلال کیاز اج ماجن خچ برابر اندس خچس برابر انتی پنی عقل دوڑائی وک مولوی صوبن نز دلیل اصول چی ہوئی قران چی ہوئی نبی سین احکام چی یم یم فرمائے رسول رحمت علیہ الصلوۃ تے بیا گو سو کوچ مسئلہ جانور ہن ضروری شرائط گر سمجھ اس یم جانور لگن اس قربان ون یل اس قربان لگن یمن کوم شرائط گسن آسی گنی اصول کو ربن قران اس مز بیان سورہ نساء اس مز یا ایھا الذین آمنو لا تاکلوا اموالکم بینکم بالباطل اے بھائی مانو ماشو کوشن مال باطل طریقہ اس مز کھوان کوشش حرام کمومت دبان بج میچ کاغذن دسخط کریت می دی ربس 20 ساسی می چینن قربان کتھ ہے سمجھ یعنی حرام وتو بدل کن جائے کنشن گسپ کرت گنک شرط چی کیا گس آس حلال آگو قربان کرن بیا گئی ناٹ کھین یہ الگ ناٹ کھین گئی الگ قربان کرن گو الگ نبی سن سنت گو الگ ماز چھن گو الگ ایسی سنت ابی ابراہیم گو الگ ماز چھن گو الگ گنک شرط کیا گس آس حلال پتہ مجھے پائی جلن مزہ سارنی رائے کنشن حلال یہ اس پانے پائی رب سنس ممبر اس پر نبی سنس ممبر اس پر بوانا ایسا دل اسی گرائی گو رہے گمس کیا جی حلال چن اس کھوان کیا اس مال اس اس قربان انو یا باقی جانور انو دل چاہ جی ونان پور چن اس پر پھرکت حلال مگر کوشش کرو اس جی حلال مال اسی تیتا انو اس قربان سوی کرو نی زبا دیم چیز اگر کم وزو مانی کنشنش قربان امیز گس نیت اسی نیت یتھے امس ریت یتھے امس دہ دہ دہی دہ ریت گھس امس امی قربانک پوسہ دین ادا کرن تمس تہ قربان جائز بیا گو یہ کر قربان پتہ بس مے دس وزم پچھ نو وری ودن پوسہ دیوان تیل کھیو ام تھی ماج کے پوجوان پر چھ ماز انان قربان گو نو اس ادا امس کے دیم چیز واس کیا گس من جانور ناسے یہ مت مز بیا اقام شرط چھ حدیث مبارک اس مز کر بیان نبی رحمت علیہ الصلوۃ والسلام لا تذبحوا الا مسنا الا ان یسر علیکم فتذبحوا جزتا من الزان صحیح مسلم حدیث مبارک یل دی قربان اس کو لا تذبحوا الا مسنا مسنا چھنن دندا اچتم زانن ولی اور بزرگ زیادہ یل جانور چھنا چھردن ترام پتھر پچھ دی میں اورجنل ٹیت کھسان اصلی دند آگے گونک دان تم چھ چھر دند تم چلان بچس تہ نیرت امس جانورس تہ نیرت پتہ تمس آرجنل دند کھسان نا برہم دند زم آن کمپلیٹ گمت بڑ امیک مطلب گو یہ گو مسن ون تحقیق کرن ول دپان دپان اوٹس کھسان دہ پانچ وہر اڑ دپان دہ وہر یم اس کرو یت کن جانورن ہز کت گو یا وسری یا وسس امس کھسان دہ وہر کس وہر ساورس تہ اڑ ون دہ وہر اڑ دپان ڈوڑ وہر کار چامت حکم فتز بو جزت من ازان کار چامت وری شناس وند بی دی یم کلے کر نیٹی فائن وانس مز بو کرن وانس پر کات کی ایز دبو یتی اگر گوبناس آسن زدن اوریجنل خدمت یلا کی قربان ساوڈس تے اگر کز دن آسن خدمت اوریجنل دانز خدمت یتی لے قربان ایم بد کورک بیان کہ یوس کار چ آسن یلا کی ورشن اگر ہم تے مشکل گسن سارن ام پت کورک بیان ان یستاسر علیکم فتذبحوا جزتا من ازان تلیزون کٹ کرن کیا ورشن تے گو از کال پڑی میں باسان گنک مسئلہ بون بی یہ مسنا کا چن لا تذبو الا مسنا قربان کر جنو سوائے سو اس مسنا اس مسنا کیم سنا وین یم زدن اسن اورجنل خدمت چھر دن اسن تم ترمت پتر
یہوے گژھ قربان فرموک اگر تۄہہِ یِم جانور مِلنو نہٕ تیٚلہِ کٔرزیو کٲم تیٚلہِ کٔرزیو کٹھ وٲرشُن یۄس شیٚن رٮ۪تن ہِنٛز رٮ۪وایت چھُ سۄ چھو ضعیٖف سۄ چھنہٕ کُنہِ جایہِ سندن سٲوِتھ کٹھ چھِ لگان کیاہ اکھ وٲرشُن برابر اور امہِ پتہٕ صحت منٛد تہِ گژھِ آسُن تندرُستہٕ بیٚیہِ کٕم اوصاف گژھن أمِس آسٕنۍ یِوان بہٕ برونٛہہ کُنس امہِ پتہٕ کوٚر بیان نبی رحمت علیہ الصلوۃ والسلامن ییٚمہِ ساتہٕ تُہۍ وۄنۍ قۄربان جانور أنۍوُن الاوراو بین اورحا یُس اوٚن جانور آسہِ اوٚن جانور اکھ اوٚن جانور گوٚو ییٚمِس گاش آسہِ درٛومُت ییٚتٮ۪ن چھِ آمُت الاوراو بین اورحا ییٚمِس لال آسہِ درٛومُت نہ کھوڑ آسن پَتہٕ گوٚمُت دوٚب گوٚمُت أسۍ چھِنہٕ نٔنۍ کِہیٖنۍ فرمو یہِ لَگہِ وُنہٕ قۄربان أمِس چھُ یہِ نۄقُس یِم تھٲیزیو یاد بہٕ کَرٕ مۄختصر المریٖز تہٕ بین مرضہ بیٚیہِ سُہ بٮ۪مار جانور ییٚمہِ سٕنٛز بٮ۪مار آسہِ ظٲہِر أمِس چھِ دَکہٕ یِوان گیٖر دَکہٕ أمِس چھِ خٲرِش درٛامٕژ یا أمِس چھِ بیٚیہِ کانٛہہ دود دَپان ہے کَرنہٕ یِہوٚے قۄربان یا دَپہِ ژھٕنُن کٕنِتھ یہِ لَگہِ فَرن یِس قۄربان فرمُک یہِ تہِ لَگہِ نہٕ قۄربان الشفا لتی لا تنقی بیٚیہِ سُہ نِہایت کَمزور جانوَر کٲشِر پٲٹھۍ وَنہٕ بہٕ ییٚمِس تِم ہٕلۍ چھِ آسان اوٗرۍ ژامٕتۍ چھِنہ کَمزور أڑجہِ درٛامژٕ نٔنۍ تِم کانہِ یِوان اَتھِ نِنٛدرٕ یِوان أمِس کَٹَس فرموک یہِ تہِ لَگہِ نہٕ قۄربان رۄب چھِ یَژھان کیٛاہ آسُن چھُنہ سُہ بہتریٖن شکلو صوٗرت وول یُس رۄبَس پَسنٛد گژھِ بٔلکہِ کَرَن بیان حضرت برا بن عازب رضی اللہ عنہ اَسہِ کوٚر سوال رسول رحمت علیہ الصلوۃ والسلامَس اَسہِ کٕمَن جانوَرَن نِش پَزِ کَرُن قۄربانَس پرہیز کٕم جانور لَگن قۄربان یِمے ژور جانور کٔر اِنڈِکیٹ رسول رحمت علیہ الصلوۃ والسلامَن فرموک الاوراو بین اورحا سُہ اوٚن جانور ییٚمۍ سُنٛد اَنٮ۪ر آسہِ ظٲہِر دوٚیِم سُہ جانور یُس بٮ۪مار آسہِ ییٚمِس بٮ۪مٲرۍ آسہِ ظٲہِر بیٚیہِ سُہ لوٚنٛگ جانور ییٚمۍ سُنٛد لنٛگڑا پَن آسہِ ظٲہِر بیٚیہِ سُہ کَمزور جانور ییٚمۍ سٕنٛز کَمزوٗری آسہِ یِم لَگَن نہٕ قۄربان کینٛہہ بیٛاکھ کوٚر ییٚتٮ۪ن بیان حدیٖثَس منٛز اُمیا ہُتٮ۪ن کوٚر نبی رحمت علیہ السلامَن بیان اورا اورا گوٚو سُہ اوٚن ییٚمِس لال آسہِ درٛامُت ییٚتٮ۪ن گوٚو وۄنۍ اُمیا سُہ جانور ییٚمِس لال آسہِ موٗجوٗدٕے مگر گاش آسٮ۪س نہٕ سُہ تہِ لَگہِ نہٕ قۄربان کینٛہہ بیٛاکھ کوٚرُکھ بیان المبشوٗما ییٚمِس نِظامِ ہضم آسہِ خراب تَتھ کیٛاہ وَنان ڈایجسٹِو سِسٹَم ییٚمِس نہٕ شرٛپان آسہِ کینٛہہ نِظامِ ہضم یہِ تہِ آسہِ خراب فرموک یہِ تہِ لَگہِ نہٕ قۄربان کینٛہہ بیٛاکھ کوٚرُکھ بیان مےٚ آسہِ موت یُس موتٕچ ژھٹہٕ ژھٹہٕ آسہِ کَران کٲنٛسہِ لٔج پھٲسۍ یہِ کیٛاہ چھِ مےٚ کَران یہِ چھِنہ کَران موتٕچ ژھٹہٕ ژھٹہٕ یا کَرو بہٕ تۄہہِ سِمپٕل مِثال پیش اگر تُہۍ کٲلکٮ۪تھ چھُو کَرُن قۄربانَس عیٖد نٮ۪ماز تہِ پٔرٕوٕ قۄربان کَر گژھان یہِ چھِنہ عیٖد نٮ۪ماز پٔرِتھ عیٖد نٮ۪ماز برٛونٛہہ ما چھِ قۄربان ییٚتٮ۪ن تُل محمد یوٗسُف صٲبَن بیٚیہِ صٲبَن قۄربان کَرٕنۍ اَمہِ طورِ اَپور اَپٲرۍ کَنۍ چھِ دَپان پُج وَلانَن یوٗرۍ یہِ کَرُن قۄربان سَڑکہِ تورَن أمِس تھاو گاڑِ ہُنٛد ٹاس کَتھ سَمجِزیو یہِ چھِ تَرَن أمِس کیٛاہ کَرنہِ اَپور ذبح کَرنہِ اورَے گٲڑۍ أمۍ دیُت أمِس ٹاس یہِ کیٛاہ چھِ وۄنۍ کَران أسۍ چھِ کَران ژھٹہٕ ژھٹہٕ موتٕچ ژھٹہٕ ژھٹہٕ ییٚمہِ طور یہِ قۄربان کَرنہِ مگر أمِس آو گاڑِ ہُنٛد تاز یہِ چھِ کَران وۄنۍ کیٛاہ کَران موتٕچ ژھٹہٕ ژھٹہٕ نبی رحمت علیہ السلامَن کوٚر وۄنۍ یہِ تہِ لَگہِ نہٕ وۄنۍ قۄربان اَتٮ۪ن چھِ زٕ چیٖز بیٛاکھ مَسلہٕ سَمجِزیو یہِ ہٮ۪کون ذبح کٔرِتھ کھٮ۪تھ ہٮ۪کون حلال چھُ پٔجَس ہٮ۪کون دِتھ مگر قۄربان لَگہِ نہٕ مَسلہٕ آوا سَمٕجھ یا کٲنٛسہِ آسہِ قۄربان اَمے ساتہٕ کَرُن أمۍ گوٗنٛڈِ ٹِکلِس جانوَر ہٕکھٕر آسہِ ژھاوُل آسہِ یا کَٹھ آسہِ أمِس لٔج پھٲسۍ کیٛاہ لٔجِس یہِ چھِ کَران وۄنۍ موتٕچ ژھٹہٕ ژھٹہٕ اورٕ آو پُجَکھ پاوُن سا گۄڈٕ یِہوٚے أنی وجہ تہٕ وجہ ییٚلہِ لٔزی فطرَس سَماواتہِ وَل عرض حنیٖف ہم وَما اَنا مِنَل اگر دَہہِ لَٹہِ تہِ پَرَس نبی رحمت علیہ السلام کَران بَیا یہِ لَگہِ نہٕ قۄربان حلال چھُ حلال کھٮ۪تھ ہٮ۪کون مگر قۄربان ووت نہٕ نہ کینٛہہ قۄربان چھَنہٕ بَدَل اَتٮ۪ن بیٚیہِ بیٛاکھ مَسلہٕ یاد ییٚتہِ چھِ عام وَنان دَپان اگر حظ کٲنٛسہِ أمیٖرَس راے قۄربان أمیٖرَس یا ژوٗر پیوٚو أمِس قۄربانَس گانہٕ منٛز کوٚڑنَس کَٹھ أمِس چھُ قۄربان بَدلہٕ اَکھ قۄربان کَرُن دَپان اگر غریٖبَس نیوٗ کٲنٛسہِ قۄربان کَٹھ ژوٗرِ أمِس چھِ اَکہِ بَدلہٕ کَرٕنۍ زٕ اِسلام چھُنہٕ یوٗت شرٛاکھ یَتھ نَکھَس پٮ۪ٹھ أمِس غریٖبَس اِسلام وَنان دَپان ییٚمِس اِستطاعت چھےٚ ییٚمِس طاقت چھُ سُہ کٔرِنۍ قۄربان ییٚمِس نہٕ طاقت چھُ سُہ مہٕ کٔرِنۍ قۄربان اَتٮ۪ن پیوٚو بیٛاکھ مَسلہٕ یاد أکۍ صحابیَن کوٚر نبی رحمت علیہ السلام درٛاے نٮ۪ماز پٔرِتھ عیٖد نٮ۪ماز پٔرِتھ اَتہِ وٕچھِ کینٛہہ شخص بٲگراوان قۄربان فرمُس یہِ کیٛاہ دٔلیٖل یہِ حظ کوٚر پھلٲنۍ صحابَن قۄربان کَر عیٖد نٮ۪مازِ برونٛہہ فرمُونَس یہِ چھُنہٕ قۄربان قۄربان چھِ عیٖد نٮ۪مازِ پَتہٕ
یہ صحابی آو فرمونس مے حس باز کر امن قربان مگر مے نہ چن کہن مے چ ساول منگور مگر چم ورشن اچنا استدلال کران اڑی علم ساول لگی ورشن اڑ دبن ڈڑ ورشن یا تو کی ماز بوزمت امی صحابی آو قربان کر کرن عید نماز برو ام بولو دی نبی رحمت علیہ السلام فرمود نہ یشین قربان یہ گو عام مازا کھون فرمونس باز کر امن قربان مگر مے چ من ساول منگور لکوٹ سچ ورشن فرمونس کر مگر ژٕ یوت کیا فرمونس کرن وۄنۍ قربان ژےٚ چھی نہٕ وۄنۍ کٕہٕنۍ استطاعت بیٚیہِ قربان کرنٕچ کرن وۄنۍ مگر ژٕ یوت کٔرزٮ۪ن عوامہٕ خٲطرٕ چھُنہٕ یہِ حُکُم تِمن چھُ حُکُم لا تذبحوا الا مسنا ییٚلہِ تُہۍ قربان ٲسِو کران وہ دُندا ہونا چاہے جس کے دو دانت ہو بہٕ اوسو تۄہہِ ییٚتٮ۪ن ونان یُس سبب الموتس منٛز ژھٹ ژھٹ کرِ ییٚتہِ لگہِ نہٕ قربان کینٛہہ بیٚیہِ سُہ یہِ جانور ییٚمِس پھالٕج آسہِ گٔمٕژ یہِ تہِ لگہِ نہٕ قۄربان کینٛہہ یا سُہ جانور ییٚمِس برٛونٛہِم زنٛگ آسہِ پھٕٹمٕژ یا پٔتِم زنٛگ آسَن پھٕچمٕژ اگر ریوَر چھِ پَکان یہِ چھِ پَتھ روزان یہِ چھِ لنٛجَر کَران فرموکھ یہِ تہِ لگہِ نہٕ قۄربان کینٛہہ بیٛاکھ کوٚر بیان نبی رحمت علیہ السلامَن ازبا عین زاد با الف تہٕ حمزہ ازبا گوٚو سُہ جانور ییٚمِس کَن آسہِ ژھیوٚنمُت کَتھ آیا سَمٕجھ أسۍ چھِنہ أڑۍ دَپان أمِس آسہٕ ترٛوومُت یہِ جنٛگلو موٗجوٗب نِشانہٕ کَرٕنۍ پھیٚر چھِ آز نِمٕژ وۄنۍ کیٛاہ گژھِ فرمو نبی رحمت علیہ السلامَن ییٚمِس کَن آسہِ ژھیوٚنمُت سُہ تہِ لَگہِ نہٕ قۄربان مکیب لَتٮ۪ن کَنَس مُتعلِق بٔلکہِ حضرت علی سُنٛد حدیٖث کَرٕ بہٕ بیان حضرت علی کَران بیان رضی اللہ عنہ امرنا رسول اللہ صلی اللہ علیہ وسلم ان تش تش تس عین وال عضن اے علی رضی اللہ عنہ ییٚلہِ قۄربان مٔنڈی منٛز کٲشِر پٲٹھۍ آسہٕ گژھان قۄربان ہیٚنہِ آسکھ نہ گژھان أمِس قۄربان کَٹَس یا قۄربان اوٗنٛٹَس یا قۄربان گٲو یا قۄربان جانوَرَس أمِس ہا ٲسۍ کَن تہٕ أچھ وارٕ کٔنۍ وارٕ پٲٹھۍ وٕچھان کٕم کَنہٕ تہٕ أچھ ٲسۍ أمِس وارٕ پٲٹھۍ وٕچھان لا نزہا بِمقابلتٮ۪ن یہِ نہ أمِس کَن آسہِ برٛونٛہہ کِنۍ ژھیوٚنمُت کَپٲرۍ سَمٕجھ چھےٚ یِوان کَن چھِنہ زیٹھِ آیہِ یہِ نہٕ أمِس کَن آسہِ برٛونٛہہ کِنۍ ژھیوٚنمُت دٔیِم چیٖز وَلا مدابرتٮ۪ن یہِ نہٕ أمِس کَن آسہِ کَپٲرۍ پٔتۍ کِنۍ ژھیوٚنمُت وَلا شرکا وَلا خرکا یہِ نہٕ أمِس پیٚٹھ کِنۍ آسہِ کَن ژھیوٚنمُت یا یہِ نہٕ أمِس کَنَس سوراخ آسہِ کٔرِتھ ہول گوٚد کٔرِتھ ییٚتٮ۪ن اوسُس بہٕ عرض کَران نبی رحمت علیہ السلامن کوٚر بیان ییٚمِس کَن آسہِ ژھیوٚنمُت سُہ لَگہِ نہٕ قۄربان فرمُک مقابلتٮ۪ن ییٚمِس کَن برٛونٛہہ کِنۍ آسہِ ژھیوٚنمُت وَلا مدابرا ییٚمِس پٔتۍ کِنۍ آسہِ کَن ژھیوٚنمُت شرکا ییٚمِس زیچھرِس منٛز کَنہٕ پھیٚس ژٹ ژٔٹِتھ کَنہٕ پھیٚس چھِنہ ژَٹان خرکا ییٚمِس گولٲیی منٛز کَن آسہِ ژٔٹِتھ اَمہِ پَتہٕ مٔس ییٚمِس کَن آسہِ مٕلَے آمُت کَڑنہٕ اَکھ گوٚو سُہ کَنہٕ کھۄکہٕ کَٹھ یِم چھِ بُزرگ زیادٕ زانان کَنہٕ کھۄکہٕ گوٚو الگ یُس باے بٔرٕتھ زٮ۪نہٕ وِزِ چھِنہٕ کَن آسان تٔمِس مُتعلِق فرموکھ سُہ لَگہِ یِتھَے کٔنۍ چھِ بیٛاکھ کَٹھ یِوان شیخہٕ کَٹھ ییٚمِس نہٕ ہٮ۪نٛگ چھِ آسان فرموکھ سُہ تہِ لَگہِ قۄربان تٔمِس چھِ یہِ باے بٔرٕتھ ییٚتٮ۪ن فرموکھ اگر کٲنٛسہِ یہِ ہٮ۪نٛگ پھٕٹہِ وَن تھٲڈ نہٕ کینٛہہ یِمَن نٮ۪صفہٕ پھٕٹہِ یا نٮ۪صفہٕ کھۄتہٕ زیادٕ پھٕٹہِ فرموکھ یہِ تہِ لَگہِ نہٕ قۄربان یا ییٚتہِ چھِ بیٛاکھ مَسلہٕ مےٚ ٲسۍ یَو کَران اَکھ بَرادَر فون ہٮ۪نٛگ چھِ پھیران پَتہٕ ییٚلہِ زیٹھان چھِ یِم چھِ یِمَن مازَس منٛز آسان تۄہہِ آسہِ وٕچھمُت چھِنہ کٲنٛسہِ کَٹَس پھیران ہٮ۪نٛگ یِم چھِ مازَس منٛز آسان فرموکھ یہِ ہٮ۪کو ژٔٹِتھ بِلکُل ہٮ۪کَن ژٔٹِتھ تیٖژاہ ہن ییٚمہِ سۭتۍ تٔمِس عذابَس کمی گژھِ بٔلکہِ اگر ٹھۄل کٔر کَٹو کانٛہہ آسہِ یہِ ہٮ۪نٛگ پھُٹ مُلہٕ تَلَے فرموکھ یہِ تہِ لَگہِ نہٕ قۄربان کینٛہہ یَتھ وَنان چھِ حدیٖثَس منٛز مُستاصیٖلا ییٚمِس پٮ۪ٹھ پھُٹمُت فرموکھ یہِ تہِ لَگہِ نہٕ قۄربان کینٛہہ بیٛاکھ گوٚو بَکا بی با خا قاف علی تہٕ حمزہ أچھ یہِ ترٛےٚ مَسلہٕ اَکھ گوٚو ییٚمِس لال آسہِ درٛامُت سُہ تہِ لَگہِ نہٕ قۄربان بیٛاکھ گوٚو ییٚمِس لال آسہِ موٗجوٗد پَتہٕ آسٮ۪س نہٕ اَتھِ یِوان بیٛاکھ گوٚو ییٚمِس تھوڑا بِنٲیی یا دۄہلہِ آسٮ۪س یِوان اَتھِ روتلہِ آسٮ۪س نہٕ یِوان اَتھِ کینٛہہ یا روتلی یَس اَتھِ دۄہلہِ یَس نہٕ اَتھِ فرموکھ یہِ تہِ لَگہِ نہٕ قۄربان کینٛہہ بیٛاکھ گوٚو مشیٖع میٖم شیٖن یا عین تہٕ ہا فرموکھ ییٚمِس جانوَرَس لاگَر یُس لاگَر جانوَر آسہِ لاگَر مطلب کیٛاہ گوٚو کَمزور جانوَر اگر ریوَر چھِ تیٖر ہَتھ چھِ پَکان یہِ چھُ روزان یِمَن منٛز پَتھ یہِ چھِنہٕ یِمَن پوشان یہِ چھِ کَمزور جانوَر فرموکھ یہِ تہِ لَگہِ نہٕ قۄربان کینٛہہ بیٛاکھ گوٚو مۄکٹوٗ اَتھِ زَکَر ییٚمِس عضوٗیہِ تَنٲصِل آسہِ ژٔٹِتھ
تهوا سامج اگو بال کٹ بال کڑ گو الگ یا بال آئس دان کرت سچ سنت بیچ سو ٹوٹ سنت رسول رحمت علیہ السلام سن ورکتان ما شو تے بوزمت بال لگنو قربان فرموک بال قربان گیس کرم بلکہ اس بال قربان پسند رسول رحمت علیہ الصلوۃ والسلام اس ات متعلق تہ حدیث یہ گیس میں من زیادہ جھوٹ بلکہ ابھی رافیہ کرن بیان رضی اللہ عنہ کہ نبی رحمت علیہ السلام کر خسی جانور قربان خسی مطلب گئی یم بال بال جانور ز اور ام پت کر قربان بلکہ چانن مسند احمد کی حوال تھی ابو دردایت روایت کرن یہ روایت یہ صحیح سنن چ روایت بلکہ حنفیین نزدیک چھن یہ جائز کی تمن چھ پن چھک حساب اچھ ونن تھی یہ ترو اس کن رسول رحمت علیہ الصلوۃ والسلام بیا گو جانور کسن نفر وس نخ اشتراک کتہ ہیکو اس کرت اڑ چان کاٹ دبان یہ گو فلان سن نو اگر اڑ بوش تیلچ میں اٹھ وہر یون وہر بیس چھس نا یون یا اگر وہ بوش کان اگر ام زس اس تو وہس مز گور قربان نچ سن نو امس کاری وے وے زس اس تو تاج اس مز کیا جی یہ چھنا ایک ایک نفر اس کرن اخ قربان بلکہ وچو نبی رحمت علیہ الصلوۃ والسلام سن اصول یل قربان اس کرن بسم الله يا الله ما تقبل من محمد وآل محمد وأمة محمد صلى الله عليه سي مسلم حديث مبارك أكو قربان ربا يكرن قبول يقربان شذب كرن بسم الله يا الله ما تقبل من محمد ربا يكرن قبول كان طرف فهم بيون اندراس رسول رحمة الله السلام سن طرف وآل محمد بيكان طرف عند آيات بي ومن أمة محمد ربا بي منس أمة کی طرف کرتنی قبول اكو قربان یہ کٹس متعلق یہ کن چمن گاو بڑماز یا ونس حقور فرموک یہ وے ستن گرن نک کزن گرن ستن نفرن کی ستن گرن کاٹ چھ یہ کن یہ وے ایکس گرس نک اگر تی وہ نفر چھ یا تر نفر چھ بلکہ علامہ شوقانی علیہ رحمہ کرن بیان دبان اگر اہل خانہ چھ اگر ہت اس نفر اس پر مشتمل کز نفر پٹ ہت نفر چھ اگر فرموک اخ کاٹ چھ من کافی یہ وے سار نی بوزن من نہ کہ کیا ایکس نفر اس اخ کاٹ بیس نفر اس بیا کاٹ بیس نفر اس بیا کاٹ نا اخ کاٹ اخ شاول ایکس گرس نہ اتے کن جبت گھبنس متعلق یہ وے ستن گرن نہ اگر دہ دہ نفر اکس اکس گرس مز سیون ٹنس جائز ہاں کیا تم گئی نا ستھ یہ ستن گرن سوری ستن گرن وس نخ اخ گاو ستن گرن اگر ست تو دہ کس گئی تم گئی نا ستھ نفر ستن نفرن آہ گاو کافی ہم پتہ حص کر اگر ان ستن ساسن آئی ہم کس کس ساس کڑن دہ دہ ساس کرن ست سات گھر اور ہم کن قربان پتہ کرنس حص بیو ون بہ مسل مے گو ونس مز تھوڑا ہور بن ساول تو کٹ اکس گرس گاو یا حقر ستن گرن ستن نفرن کی ستن گرن اونٹس متعلق روایت اخ دہن گرن بیا ستن نفر ستن گرن بلکہ مستند روایت ستن گرن اونٹس متعلق تہ بیس حدیث مبارکہ مز کور نبی رحمت علیہ السلام بیان تم اس کرن قربان حاضہ من محمد و اہلی ربا یہ قربان چی میانے طرف رسول رحمت علیہ السلام سن طرف بھی میانے عیال کی طرف بیس اس کرن بیان حاضا اما لم یزحی من امتی ربا یہ قربان چی تین طرف میانس امت اس مز یہ من میانن امت یہ قربان کرن طاقت چھو کتا شفقت پنی امت اس مگر یہ امتن کتا شفقت رسول رحمت علیہ السلام سن تہنن سنتن لدمون تم سات اس نبی رحمت علیہ السلام کرن قربان پنہ امت کی ناو ربا یہ قربان کرن تمن ہند ناو قبول میانن امیت ہند ناو یمن میانن امت یہ قربان کرن طاقت چی یہ بیاک مسئلہ اخ یو آمت سوس مسئلہ یہ دبان اس یم کرن سات گھر اکوئی قربان کیا کرن مگر یل ستن گھرن کرن کام یم سوزن اکوئی ناٹ پھو سات گھر کس ناٹ پھول سوزان یا اگر تر بھائی بارن تریو بھائی بارنو کر تر کٹ قربان پہ دپان یہ سانہ طرف اخ ناٹ پھول یل یور رٹان کسن گھرن رٹان یور رٹان ترین گھرن اور دان اکوئی پھول ربن کور بیان وما عمرو الا لیعبد اللہ مخلصین له الدین دیم چیز انما الاعمال بن تیلی چھو قربان اگر تو لالچ گئی نا یہ تیلی چھ قربانس کہیں حسرس
بیاکھ مسئلہ قربان کژن دوہن ہیکو اس کرت یچ عام طور اس دبن اگو یومن نہر یومن نہر چمن 10 ذی الحج پچ تیم پت یون 3 دو تیمن چمن ایام تشریق کاز ذی الحج باز ذی الحج تروز ذی الحج تیمن چمن ایام تشریق اسلامس مچم 5 دوہن یچ روز تھونس منا اخ فرموک عید الفطر دو گنیک عید دو ہیکو نو روز تھیت بیا گو یوم نہر بجی زین گنیک دو کس گئی بیٚیہِ کٔرِکھ بیان ایام تشریق ترٛےٚ دۄہ ترٛےٚ دۄہ زٕ کٔژ گٔے یِمن پانٛژن دۄہن منٛز ہٮ۪کو نہٕ أسۍ روزٕ تھٲیِتھ ییٚتہِ چھِ عام طور دَپان لۄکٕٹ عید گٔے ڈۄڈس دۄہس بٔڑ عید گٔے ڈایَن دۄہن یہِ تِم ماجہِ آسن بَتہٕ پھیران وَنان بٔڑ عید گٔے ڈایَن دۄہن بیٛاکھ وَنہِ لۄکٕٹ عید گٔے ڈۄڈس دۄہس لۄکٕٹ عید گٔے أکِس دۄہس کٔژن دۄہن بٔڑ عید گٔے گۄڈنِکۍ دۄہ یومِ نہر بیٚیہِ گٔے ترٛےٚ دۄہ ایام تشریق حدیث مبارکس منٛز کوٚر بیان رسول رحمت علیہ السلامن فرمو کُل ایام تشریق زبون اکھ گوٚو یومِ نہر امہِ دۄہ چھِ أسۍ قۄربان کرٲنی کمہِ دۄہ گۄڈنِکۍ دۄہ 10 ذی الحج فرموکھ یِم ایامہِ تشریق ترٛےٚ دۄہ چھِ یِم تہِ چھِ زبٲنی دۄہ دٔیمہِ عیٖذ تہِ ہیٚکِو تُہۍ قۄربان کٔرِتھ ترٛیٚیِمہِ عیٖذ تہِ ہیٚکِو تُہۍ قۄربان کٔرِتھ ژوٗرمہِ عیٖذ تہِ ہیٚکِو تُہۍ قۄربان بلکہِ چھِ پیٖرانی پیٖر شیخ سید عبدالقادِر جیٖلانی رحمت اللہ علیہ لیکھان غنیت طالبیٖنَس اَندَر صف نمبر 4 پٮ۪ٹھ دَپان چھِ ایامُ تشریق ثلاثۃٌ بعد ایام بعد النہر دَپان ایام تشریق چھِ یِوان ترٛےٚ دۄہ کٔژ دۄہ بعد یوم النہر یوم النہر پَتہٕ کٔژ دۄہ چھُو ترٛےٚ دۄہ یِوان ایام تشریق تِم گٔے کاہ ذی الحج باہ ذی الحج تُرٛواہ ذی الحج یَپٲرۍ کوٚر نبی رحمت علیہ السلامن بیان کُل ایام تشریق زبہن ایام تشریق کُم دۄہ چھُو ذبح کَرنٕکۍ دۄہ یِمن ژۄنوٕنی دۄہن ہٮ۪کو أسۍ قۄربان کٔرِتھ کٕہٕنۍ مسلہٕ چھُنہٕ تہٕ پَتہٕ گٔے قۄربٲنی ہِنٛدۍ آداب و اِکرام تہٕ یِم چھو تۄہہِ پَیی کھکھرِ گژھِ نہٕ جانوَر نیُن کینٛہہ یِم چھِ آدابَن منٛز یِوان أڑۍ چھِ زنٛگَن آسان لَوان أڑۍ چھِ لٔٹِس آسان لَوان فرموکھ نہ با اَدب پٲٹھۍ ٲسۍ زیُن یہِ جانوَر کَڑان کیٛازِ یہِ چھُ سُہ سَنت ییٚلہِ اِبراہیٖمَن اِسماعیٖلَس لٲج خشراخ دَس یا یہِ اَبَد تِفَل ماتوٗمَر سَتُ جَدُنی اِنشاء اللہُ مِنَس صابریٖن میٛانہِ آبا جنت ژٕ کَر تی ییٚمیُک ژےٚ حُکُم کوٚرُے ذاتِ ذُل جلالِ حضرتہِ شراکھ چھِ گردَنہِ مُبارکَس لَگان کُس اِبراہیٖم علیٰ نبیٖن علیہ صلاتُ یہِ گژھِ تھاوُن دِلَس منٛز بہٕ چھُس تِتھَے کٔنۍ کَران ذبح ییٚمِس ذبح کَرنُک حُکُم کوٚر سٲنۍ جدِ امجدَن اِبراہیٖم علیہ صلاتُ وَسلامَن اور برابر یِمَن 10 ؤرۍیَن منٛز مدیٖنہ مُنَوَرَس منٛز ٲسۍ رسول رحمت علیہ السلام 10 ؤرۍیَن کٔرٕکھ مُسلسل قۄربٲنی اَمہِ باوجوٗد چھِ کَران رٲوی رٮ۪وایت اگر صفَس منٛز تہِ ٲسۍ آسان سفرَس منٛز کُنہِ سفرَس منٛز چھَنہٕ قۄربٲنی ترق کٔرمٕژ رسول رحمت علیہ السلامَن سُنتہِ موقعہ دٔیِم مسلہٕ جانوَر ییٚمہِ ساتہٕ أسۍ ذبح کَرُن اَمہِ برونٛہہ گژھِ یہِ ترٛیش چاناوُن تہٕ ییٚتہِ چھِ تِم مٲنٛز لاگٕنۍ سرٛان کَرُن وان کَرُن یہِ چھُنہٕ کُنہِ جایہِ یہِ آسہِ ثٲبِت کینٛہہ بیٚیہِ ییٚمہِ ساتہٕ أسۍ جانوَر ذبح آسُن کَران اَمہِ برونٛہہ گژھو چھُرِ دیُن پھَش چھُرِ پھَش چھُرۍ گژھِ تیز آسٕنۍ أمِس گژھِ نہٕ عذاب گژھُن کینٛہہ بٔلکہِ یِمن جانورن ہُنٛد تہِ اوس پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم فرمو جانور ٲسۍ زیو نہٕ دۄیہِ لَٹہِ ماران کینٛہہ یِمو گوٚو تہِ کیٛاہ مطلب گوٚو دۄیہِ لَٹہِ مارُن مَران چھِ اَکہِ لَٹہِ فرموکھ جانور چھِ ہُنٛد تُہۍ دۄیہِ لَٹہِ ماران اَکہِ لَٹہِ گوٚو ییٚلہِ تُہۍ أمِس برونٛہہ کَنۍ شرٛیک چھُو کیٛاہ دِوان پھَش یہِ چھُ تَمے ساتہٕ مَران یہِ ٲسۍ زیو نہٕ دۄیہِ لَٹہِ ماران کینٛہہ شرٛیکہِ اگر پھَش آسہِ دیُن یہِ کوکُن ٲسۍ زیو دِوان سایڈَس کُن ژھایلَس کُن اَمہِ پَتہٕ ٲسۍ زیو پاوان یہِ رۄبہٕ سُنٛد ناو ہٮ۪تھ اَتی ٲسۍ وَنان بِسمہِ اللہ اللہ رۄبَس کُن ٲسۍ زیو دَستہِ بَدعا گژھان دِل گژھِ تھاوُن کوکُن رۄبَس کُن رۄبا بہٕ چھُسے قۄربان کَران مٔزوٗرِ پونٛسَن مٔزوٗرِ پونٛسَن محنتہٕ کٮ۪ن پونٛسَن خوٗن پسیٖنہ کٔرِتھ رۄبا چانہِ رضا خٲطرٕ رۄبا بہٕ چھُسے دُعا کَران رۄبا یہِ قۄربان کٔرۍزٮ۪ن پنٛنہِ دربارٕ یَتھ تھٲیزِ مَزٕ شوٗب مےٚ اوٚن بَچو مےٚ اَن پَلو خانٛدارنہِ تہِ اوٚنُم پَلو فَلٲنۍ وَنیم یہِ چیٖز اَنو مےٚ دوٚپمَکھ بہٕ ہٮ۪کہٕ نہٕ یِم چیٖز أنِتھ بہٕ اَنَن سُہ سنت بجا یہِ سنت 10 ؤرۍیَن مُسلسلَن بجا رسول رحمت علیہ السلامَن اَمہِ پَتہٕ رۄبَس کُن کَرُن رجوٗع بِسمہِ اللہ اللہ اور اَمہِ پَتہٕ تہٕ بیٚیہِ ییٚمہِ ساتہٕ یِم آلات آسو أسۍ کَران یِم ٲسۍ یِم ذبح نبی رحمت علیہ السلامَن کوٚر بیان اِن اللہ کتب الحسان علی کُلِ شیئن اللہ تعالیٰ چھِ پرٛٮ۪تھ کُنہِ چیٖزَس پٮ۪ٹھ احسان کَران اَمہِ پَتہٕ کوٚرُکھ بیان فیضا قتل تُم فاسنو قتل ہو اگر تۄہہِ کانٛہہ قتل تہِ آسِوٕ نہ کَرُن تٔمِس سۭتۍ ٲسۍزیو احسان کَران یہِ نہٕ کینٛہہ زِندَس ژٔٹِو گۄڈٕ نَرِ
أرتجوس كان زبان تجوس غردن تجوس نا فارمك أعرف كان قتل تياسون كران جميس تياجو كران إحسان أجو قتل كرنا سمس كران يلتقي كان زباشون كران وإذا زبتم فاسنوه زبا يلتقي زباشون كا كران جميس تياجو إحسان كران شوريو جون تياز كران أعرف شور تياز كرنا سير كلا ألاك تيجاس مس لجنا تشجويس يجوز برهمانا متشو بوزموت أريد دمنا شنبي بيكيم كتاب بارنوي دمنا شيل زبا كارو شراب جزك جزنا هتشودان يمس بري مسائل نما بزر كنا سن بتا مني خود سنة الله تعالى نوش من زين لقتي بير كرمو توكن كما إذا دمنا أجر شراب جزك كيا سن هتشودان تلي كيس زبا هذه سن مزامد أجر كتر راس تيجز كيا كتر يا شيش أنا شيش كون يا دبوس يا زيو خمبر كين تياز آيس تم ستكر بسم الله الله كوئي فرق نہیں پڑے گا دائم چیز بھیلکی آسن مسئلی میں مشید گئی یا يم تو زیان اسم آسن انشاءاللہ الرحمن تیم و جمعی نماز پات تو بیا کا کہا مسئلہ یہ تو زبا کریو نا قربان یہ مشا عام زبا نشید جا کوری آز این سال نشید جا زامتری سال آز تو یاد بسن زبا کران اور تو این سالوک زبا آج چن سو زبا آج چھ مے سنت ابراہیم علیہ السلام سن بیہ چھ سنت موقع دا حضرت رسول رحمت علیہ السلام سن تلا بہوشن کس پوچھ چھ پانچ وقت نماز پران بانن سو پوچھ کس پوچھ ینہ کیا سگریٹ چھ اس نماز یا پر چھ پران انی وجاتو وجی للذی فطر السماوات والارض حنیفا وانا من المشرقین ان الصلاۃ ونسکی ومایا ومماتی للہ رب یہ وہ قربان نہیں ہے سگریٹ تہ چوان بد کلامی تہ کران لکھ ساران امس پجس تہ گھ دل آن کوکن رجوع کران عرش ولس ربس کن اور ام پر کرا امس تتھے کن تقبیرات اگر نہ یہ دعا پرو تہ تھی بجے بیا کہ نو مسئلہ اللہ تعالیٰ دینو توفیق رت پہ یت کال انسان قبر ہندس بٹس تان واتا انسان ہچان اگر کن شخص یہ دعا یاد آس نا مسئلہ چن کہیں سہ پرین بسم اللہ اللہ رب وشان کت سنا چھ وچھان کی لست سہ چھ وچھان دل کس حالس کن ذکر بسم اللہ اللہ اکبر بلکہ پریمین ایام مز پیر کرنا مقرر وہ رپیہ دہ رپیہ ترہ رپیہ یس مالس پھیران اڑس گنٹن مز نیت ہاتھ پران ات و تمہن دہن نیت دعا پران ہتس گرس انی وجہ تو وجہ للذی فطر السماوات والارض حنیفا مانا من المشرکین ود نو ٹائم اتی بیس آنگنس مز ووٹ تک گئی بی وہ رپیہ بیس آنگنس مز ووٹ تک گئی بی ترہ رپیہ یس کا کاروبار بنومت بلکہ اگر نہ کس دعا پتہ یاد آس کئی مسئلہ چھ تھی پروز رب سند رضا خطر بسم اللہ اللہ اٹ از انف کئی پرابلم چھ سوا یہ میں شروط کر قربان بیان تو یہ گھن ضروری آن بیش لاسٹ مسئلہ قربان کمن مز کرو تقسیم نبی رحمت علیہ السلام کور بیان قربان سجو تر حص کران کس آ گو پنہ اہل عیال خطر بیا گو رشتہ دار ہند خطر کس گئی تریم گو مساکین تو غریبن تو فقیرن ہند خطر یت کیا کران آخس گو پانس بیاکس گو زامترین بیاکس گو پنس رشتہ دارس گری تلا کس امس آس دنیا سوزمت تمس نا پہ کنس سوزمت غریبس کیا امس بچارس اتی ٹھٹ چھنس امس آس دنیا سوزمت تمس نت ہت ثنان ٹھٹھی بیاک ثنان ٹھٹھی تمس نہیں واتان عرش نبی رحمت علیہ السلام کر بیاں کس کروس آخس کت پانس پنس عیالس بیاکس رشتہ دارن بیاکس کمن یمن غریبن مسکینن منگن والن تو نہ منگن والن منگن وال کم گئی یم ژے گھر ہے دیکھنا ناٹ پھولا بیاکھ سہ سہ گھر بہت مگر دار پہ پیاران آنا کھانا اس میں قربان پھولا نیا مگر مندشان منگنس مندشان منگنس تمس مالی حالات کورمت تنگی سہ پریشان تمس کور مج ات دہرت تمس نے تہند خطر سامان مگر یہ کتنا قربان دریا بہ منگا ہمسائس دپان مگر بس منشان نبی رحمت علیہ السلام کر بیان ام سن تھی خیال منگن وول بیا کیا گو نہ منگن وول امس تڑپان دل وائے بت کرا قربان مگر سہ وسط چھس نا سہ طاقت چھس نا سہ آس سہ سامان چھس نا مگر عرش ولس ربس کرو زار پار رب کائناتا یم تنگ دشی
ربا تیز تنگ دستی کاس ربا یم فقیر جی ربا تم کرو گنی ربا تم کرو گنی عرش والی ربا یمو قربان اونی ربا تمن کر پنی دربار قبول ربا یمن انوک شی تما ربا تون تما انجما ربا یمن منی کان سامان چی مگر پیاران چ دو چ گزروان اون چ اڑ دو اون چ سات دو اون چ پانچ دو اون چ سوور دو ونن عرفو دو عرفو دو تے کرے چار ذات ذل جلال حضرت اے چار کرن والی رب اے چند برن والی رب اے گنی کرن والی رب اے فقیرن فقیری کاسن والی رب اے لاچرن لاچاری کاسن والی رب ربا یم از تماشی قربان انک عرش والی رب تون تما چان جمع رب تون تما چان جمع رب کائنات یم جن حق کلمات اس رب تم کر پنی دربار قبول رب یم سیاد رب تم کر پنی دربار معاف اقول قولی ھذا استغفر الله ولکم ولسائر المسلمین بیاسن کے مسائل یم روج